During the caliphate of Hazrat Umar رضی اللہ تعالیٰ عنہ، یِمو 10 ؤرین خلافت چلو، عمر رضی اللہ تعالیٰ عنہ چھُ مےٚ یاد پٮ۪وان، فرماوان، اللہ اکبر، أمۍ سٕنٛدِس دورس اندر آو مدیٖنس منٛز زلزل۔ بس زٕ ترٛےٚ کتھ ونہٕ بہٕ بیٚیہِ اَمہِ اجازت۔ کیٛاہ آو؟ زلزل آو در زمانۂ حضرت عمر رضی اللہ تعالیٰ عنہ۔ فرماوان، جب زلزلہ آ گیا، وۄنۍ کھُلٲیِو تاریخ بغداد یا باقی کتاب، یِمن کتابن اندر چھُ درج۔ فرماوان، عمر رضی اللہ تعالیٰ عنہ تُل پایہ مبارک۔ کیٛاہ تُلُن؟ بڑِ بڑِ ون، کیٛاہ تُلُن؟ پایہ مبارک تُل حضرت عمر رضی اللہ تعالیٰ عنہ۔ دوٚپُن، یا ارض اسکنی، اے زمین قرار کر۔ تُہۍ نے چھِو ونٲنی بڑِ، اے زمین۔ یہِ کٔمۍ سُنٛد خلافت چھُ چلان؟ توجہ تھٲیزیو مےٚ کُن۔ قرآن مجیدن کوٚر بیان۔ ؤنِو بڑِ سٲری، اعوذ باللہ۔ والیوم کیٛازِ گوٚو تۄہہِ کم؟ وُنہِ چھُ مولوٗد پرنَے۔ بیٚیہِ پٔرِو بڑِ، اعوذ باللہ۔ بسم اللہ۔ خدایَن دوٚپ، ژٕ بنوومَکھ پننہِ خٲطرٕ۔ کیٛاہ بنوومَکھ؟ مگر وسخر لکم ما فی السماوات والارض۔ Whatever I have created, I have put for your disposal. I have created for you. لوٗکھ چھِ دپان، تُہۍ چھِو ونان، نبی سٕنٛدِ خٲطرٕ آو بناونہٕ۔ دپُس، نبی سٕنٛز کتھ چھِ ہیوٚر۔ خۄدا دپان، عام انسان سٕنٛدِ خٲطرٕ بنووُم آسمان تہٕ زمیٖن۔ بیٚیہِ وَن بَڑِ سبحان اللہ۔ میانہِ جان پوٚت آسنَس منٛز رِزق ما چھُ؟ رِزق چھُ در دستِ حضرت، بیٚیہِ بَڑِ بَڑِ در دستِ حضرت اللہ جل شانہ جل ذکرہ، مگر ایمان ییٚلہِ مکمل آسہِ۔ وۄنۍ نہ اوس تیُتھ ایمان کٲنٛسہِ، نہ چھُ کٲنٛسہِ، نہ آسہِ کٲنٛسہِ، یُتھ ایمان وول اوس حضرت محمد رسول اللہ۔ محمد چھُ خیر الانام، اللہ اللہ، چھُ سُے مرسلین امام اللہ۔ دل پھلے جوانو، اگر تُہۍ تہِ زبان ترٲوِو یَلہٕ۔ میانہِ ٹاٹھہِ نبیا، یُس ییٚمہِ آیہِ لول بٔری، از کٔرۍ زِ تٔمۍ سُنٛد دل منور۔ محمد چھُ خیر، بڑِ بڑِ، محمد چھُ خیر الانام اللہ، چھُ سُے مرسلین، سُہ تمارا، سُہ وقار، سُہ تمارا، سُہ کارا، خدا چھُس ونان، سلام اللہ، رسول خدا بے مثل۔ نعرہ تکبیر، نعرہ رسالت، نعرہ رسالت، علماء اہل سنت، رسول خدا بے اللہ چھُ سُے مرسلین، محمد چھُ خیر الانام، اللہ چھُ سُے مرسلین۔ سٲنۍ برادر محترم انجینئر عمر عطاری صاحب مدظلہ العالی، یِمو اوٚن تشریف۔ بس کینٛہہ کال پتہٕ کٔرِو تُہۍ یِہِنٛدۍ نوٗرٲنی کلمات سماعت۔ مےٚ دیٖوا کینٛہہ منٹ کِنہٕ بہٕ بیٚہمہٕ؟ تیٚلہِ ؤنِو بڑِ یا رسول اللہ۔ محمد چھُ خیر اللہ اللہ، چھُ سُے مرسلین۔ وۄنۍ نہ اوس تیُتھ ایمان وولا کانٛہہ، چھُ کانٛہہ آسہِ قیامت کِس دۄہس تام، بلکہِ دٔپِو ایمان چھُ محمد۔ فلا وربك لا يؤمنون حتى يحكموك فيما شجر بينهم۔ وۄنۍ ترٲیِو نظر برابر تمہِ وقتہٕ پٮ۪ٹھ، ییٚمہِ ساتہٕ 40 ؤرِس اعلانِ نبوت کوٚر محمد عربی۔ بڑِ پر درود۔ اب ایک وقت وہ بھی ہے، خانہ کعبس منٛز چھُ یِوان اَنُن اوٗنٹن ہُنٛد أنٛدرِم ماز، یہِ مۄکریار تہِ یِوان شانِ نبوتن پٮ۪ٹھ ترٛاونہٕ۔ اَوٕ بیٛاکھ وقت لُکھ چھِ کنہِ لگاوان، طعنہٕ لگاوان۔ مجنون کہہ کے نبی کو کچھ لوگ پکارتے تھے، لیکن اب وہ بھی زمانہ آ گیا، ییٚمہِ ساتہٕ بدر گژھنہٕ پتہٕ مسلمانن یُس تشخص ہیوٚتُن نیسر مزید تقویتُک شکار گژھُن۔ اب احد ہوا، خندق ہوا، سٲری غزوہ ییٚمہِ ساتہٕ مۄکلے، 8مہِ ہجری منٛز چھُ پکان فتح مکہ کرنہٕ خٲطرٕ محمد رسول اللہ۔ امہِ برونٛہہ چھُنہ مدیٖنس منٛز نظامِ مصطفیٰ تِم افعال، اقوال اسہِ نظرِ گژھان۔ اور جب آقا مکہ کو فتح کرنے کے لیے چلے، اب یہ وہی مکہ تھا جہاں آگے پیچھے دائیں بائیں آج تک طعن و تشنیع کیا جا رہا تھا، پتھر پھینکے جا رہے تھے، اللہ گندگی پھینکی جا رہی تھی، لیکن ایمانٕچ عظمت چھُ ہیٚچھناوان محمد عربی۔ آز چھُ فاتح مکہ بٔنِتھ مکس منٛز دٲخل گژھان محمد۔ ایمانٕچ عظمت۔ گوٚبرا وَن بڑِ ایمان۔ آقائے کونین صلی اللہ علیہ وسلم سٕنٛز کتھ چھےٚ واریاہ الگ۔ امیر المومنین عمر ابن الخطاب رضی اللہ تعالیٰ عنہ۔ اللہ اکبر۔ خلیفۃ المؤمنین، خلیفۃ المسلمین، حضرت عمر ابن الخطاب رضی اللہ تعالیٰ عنہ چھُ ایمانٕچ عظمت سورہ آل عمران ووٚن۔ اللہ اکبر۔ ولا تهنوا وأنتم الأعلون إن كنتم مؤمنين۔ مسا کھوٗژِو، نم گٔژھِو غمگیٖن، تُہۍ ٲسِو غٲلب۔ شرط چھُ، تُہۍ گٔژھِو ایمان وٲلۍ۔ فلسطین سے لے کر جگہ جگہ ہمیں مسلمانوں کی زبوں حالی نظر آ رہی ہے، لیکن قرآن کا وعدہ ہے، مہ کھوٗژِو، مہ گٔژھِو غمگیٖن۔ بیٚیہِ جایہِ ووٚنُن، ولا تخافوهم واخشوني، مہ کھوٗژِو کٲنٛسہِ، کھوٗژِو صرف ذاتِ پاکِ حضرتِ۔ مہ کھوٗژِو کٲنٛسہِ، کھوٗژِو خۄدایس۔ عمر صٲب اوس نا امِچ مصداق، عمر صٲبٕنۍ زندگی ٲس نا امِچ عملی تفسیر۔ وٕچھِو ایمانٕچ عظمت کمہِ آیہِ۔ During the caliphate of حضرت عمر رضی اللہ تعالیٰ عنہ، یِمو 10 ؤرین خلافت چلو، عمر رضی اللہ تعالیٰ عنہ چھُ مےٚ یاد پٮ۪وان، فرماوان، اللہ اکبر، أمۍ سٕنٛدِس دورس اندر آو مدیٖنس منٛز زلزل۔ بس زٕ ترٛےٚ کتھ ونہٕ بہٕ، بیٚیہِ ہٮ۪مہٕ اجازت۔ کیٛاہ آو؟ زلزل آو در زمانۂ حضرت عمر رضی اللہ تعالیٰ عنہ۔ فرماوان، جب زلزلہ آ گیا، وۄنۍ کھُلٲیِو تاریخ بغداد یا باقی کتاب، یِمن کتابن اندر چھُ درج۔ فرماوان، عمر رضی اللہ تعالیٰ عنہ تُل پایہ مبارک۔ کیٛاہ تُلُن؟ بڑِ بڑِ ون، کیٛاہ تُلُن؟ پایہ مبارک تُل حضرت عمر رضی اللہ تعالیٰ عنہ۔ دوٚپُن، یا أرض اسکنی، اے زمین قرار کر۔ تُہۍ نے چھِو ونٲنی بڑِ، اے زمین۔ یہِ کٔمۍ سُنٛد خلافت چھُ چلان؟ توجہ تھٲیزیو مےٚ کُن۔ قرآن مجیدن کوٚر بیان۔ ؤنِو بڑِ سٲری، اعوذ باللہ۔ والیوم کیٛازِ گوٚو تۄہہِ کم؟ وُنہِ چھُ مولوٗد پرنَے۔ بیٚیہِ پٔرِو بڑِ، اعوذ باللہ۔ بسم اللہ۔ خدایَن دوٚپ، ژٕ بنوومکھ پننہِ خٲطرٕ۔ کیٛاہ بنوومکھ؟ مگر وسخر لكم ما في السماوات والأرض۔ Whatever I have created, I have put for your disposal. I have created for you. لوٗکھ چھِ دپان، تُہۍ چھِو ونان، نبی سٕنٛدِ خٲطرٕ آو بناونہٕ۔ دپُس، نبی سٕنٛز کتھ چھِ ہیوٚر۔ خۄدا دپان، عام انسان سٕنٛدِ خٲطرٕ بنووُم آسمان تہٕ زمیٖن۔ بھائی ون بڑِ سبحان اللہ۔ میں نے جو کچھ بنایا آپ کے لیے بنایا، مسخر کیا ہے آپ کے لیے۔ مگر یہِ گژھِ نہٕ کٲفرس مسخر کینٛہہ۔ یہِ چھُ ایمان وٲلِس تگان مسخر کرُن، تابع کرُن۔ کیٛاہ کرُن؟ اوبیڈینٹ کرُن۔ عمر صٲبنہِ زمانس منٛز کیٛاہ آو؟ عمر صٲب چھُ پاے تُلان، یا ارض اسکنی، اے زمین قرار کر۔ یُتھُے پایے مبارکہٕ سۭتۍ ٹھوکر چھُ دِوان، دپان زمینن لوٚب اَمے ساتہٕ قرار۔ بیٚیہِ سبحان اللہ۔ زمین چھُ مسخر وۄنۍ عمر صٲبنہِ خٲطرٕ تابعدار۔ یُتُے یوت نہٕ کینٛہہ، فرماوان، اکہِ علاقہٕ پٮ۪ٹھ چھُ نار یِوان مدیٖنس کُن۔ عمر رضی اللہ تعالیٰ عنہ چھُ صحابیس أکِس دِوان ژادر۔ دوٚپنس، اے میانہِ یارٕ، تل سا ییٚمہِ ژادرِ سۭتۍ کر واپس اتھ نارس اشارٕ۔ اشارٕ کر نارس واپس۔ دپان ییٚلہِ أمۍ اشارٕ نارس واپس کوٚر، نار لوٚگ اتے پٮ۪ٹھ واپس ژلنہِ۔ نار چھا مانان انسان سُنٛد؟ دٔپِو، انسان سُنٛد چھُنہٕ مانان کینٛہہ، مگر ایمان وٲلۍ سُنٛد چھُ مانان۔ عمر نے اشارہ کیا، یہِ نار گوٚو واپس۔ دریائے نیلس منٛز یتھ کنواری لڑکی ٲس یِوان ترٛاونہٕ۔ ییٚلہِ یِہوٚے شکایت وٲژ امیر المومنین عمر رضی اللہ تعالیٰ عنہس نِش، أمۍ تُل قلم تُلُن، کاکد تُلُن، أمۍ لوگ تعویذہ لیکھُن یا خط لیکھُن، دوٚپنس، یہِ ترٛٲوزِ دریائے نیلس۔ امہِ پتن کیٛاہ اتھ خطس منٛز لیکھِتھ یا پننِس اصطلاحس منٛز تعویذ ؤنۍتو، اتھ تعویذس منٛز کیٛاہ لیکھِتھ؟ اے دریائے نیل، اگر خداے سٕنٛدِ یژھنہٕ سۭتۍ چھُکھ پکان، تیٚلہِ روز پکٲنی، اگر پننہِ مرضی چھُکھ پکان، اسہِ چھُنہٕ ضروٗرت کینٛہہ۔ دپان ییٚلہِ یہِ تعویذ آو دریائے نیلس ترٛاونہٕ، سُہ گوٚو دم تہٕ یہِ گوٚو ساتھ۔ از تام چھُنہٕ دریائے نیلس آبٕے سوران زانٛہہ۔ بیٚیہِ وَن سبحان اللہ۔ آب کوٚر خداین مسخر۔ کٔمۍ سٕنٛدِ خٲطرٕ؟ ایمان وٲلۍ سٕنٛدِ خٲطرٕ۔ کٔمۍ سٕنٛدِ خٲطرٕ؟ زٔمیٖن کٔرٕن مسخر کٔمہِ خٲطرٕ؟ وۄنۍ چھُنہ یِہوٚے عمر مسجد نبویس منٛز واز پران۔ کیٛاہ پران؟ خطبہ جمعہ دِوان۔ دپان، ساس بوٚدُے میٖل چھُ ساریہ سُنٛد لشکر لڑان۔ أتی چھُ دورانِ وازٕے فرماوان حضرت عمر، یا ساریہ الی الجبل۔ ساریہ، پہاڑس کُن تراو نظر۔ بڑِ بڑِ ون، پہاڑس کُن تراو، پہاڑس کُن تراو نظر۔ أمۍ ییٚلہِ نظر ترٲو، أمۍ بوٗز ہُتہِ آواز ساریاہن۔ أمۍ وُچھ پٔتۍ کِنۍ لشکر حملہٕ کرنہٕ خٲطرٕ پکان۔ صحابو دوٚپہس، حضرت، ژےٚ کٔمِس دِتُتھ آلو؟ دوٚپنس، یا اوس ساریاہس ٲس نہٕ نظر پٔتۍ کِنۍ، آوُم لشکر حملہٕ کرنہٕ خٲطرٕ، مےٚ بوزنو ییٚتہِ پٮ۪ٹھ آواز۔ ہوا چھُ مومن سٕنٛدِ خٲطرٕ خۄدا مسخر کران، تابعدار کران۔ زٔمیٖن چھُ مسخر کران، اللہ اکبر کبیرہ، نار چھُ مسخر کران۔ ایچ اینڈ ایوری کریئیشن جو بھی اللہ نے تخلیق کی ہے، یہِ چھُ ایمان وٲلِس تابعدار بناوان۔ مگر ایمان وٲلِس دوٚپُن، ژٕ بن تابعدارِ خۄدا تہٕ تابعدارِ محمد۔ اوے چھےٚ ضروٗرت اختتٲمی الفاظ کر بہٕ عرض۔ اکھ چھُ اَسہِ پننِس ایمانس غور کرُن۔ کیٛاہ کرُن؟ اَسہِ ما زبٲنی یوتن ووٚنمُت، قولی فعلی، یِمن پہلوون منٛز چھُ اَسہِ ایمان دٲخل گوٚمُت کِنہٕ نہ؟ کیٛاہ سانٮ۪ن اقوالن افعالن اندر چھا ایمان کِنہٕ کِہیٖنۍ؟ نشیب و فرازن، خلوت و جلوتن منٛز چھا ایمٲنی کیفیت؟ تِمنٕے ایمان والن ووٚن خۄدایَن، قد افلح المؤمنون۔ یِمے مومن گٔے کامیاب، یِمو مومنو حقیقی تہٕ راسخ عقیدٕ تھوو خۄدا سٕنٛدِس آسنس پٮ۪ٹھ، حضورن ہٕنٛدِس رسالتس پٮ۪ٹھ، ٲخرت کِس دۄہس پٮ۪ٹھ۔ وۄنۍ اگر از زبوں حالی یِن شکار، عرب و عجم مسلمان، ربِ کائنات حوصلہٕ بلند کٔرِتھ اسہِ ارشاد فرماوان، فرماوان اللہ، ولا تهنوا ولا تحزنوا وانتم الاعلون ان کنتم مؤمنین۔ دوٚپُن، وۄنۍ کھوٗژزیو نہٕ کینٛہہ، غمگیٖن گٔژھزیو نہٕ کینٛہہ، مگر شرط چھُ ایمان گژھیو آسُن۔ کیٛاہ گژھِ آسُن؟ بیٚیہِ ؤنِو بڑِ، کیٛاہ گژھِ آسُن؟ یہِ ایمان گژھِ مکمل آسُن، یہِ ایمان گژھِ راسخ آسُن۔ مگر یہِ ایمان أزکِس دورس منٛز بچاونہٕ خٲطرٕ چھِ کینٛہہ چیٖز اَسہِ کرٕنۍ۔ کروا تِم؟ کروا تِم؟ ساروی کھۄتہٕ بوٚڑ چیٖز چھُ صحبت۔ کیٛاہ؟ ییٖژاہ رٕژ صحبت آسہِ، تیٖژاہ گژھِ ایمانس اضافہٕ۔ کیٛازِ سورہ انفال واضح کران بیان، دپان ایمان چھُ کم تہِ گژھان تہٕ اضافہٕ تہِ چھُس گژھان۔ بلکہ ووٚن قرآنن بیٚیہِ جایہِ، زادتہم ایمانا۔ جب لوگ ایمان والے قرآن سنتے ہیں، وعظ بوزان، درود بوزان، اوراد بوزان، یِہُنٛد ایمان چھُ ہُران۔ بڑِ ون ایمان چھُ، یہِ مٲنۍ تو تیُتھُے چیٖزا بلا تشبیہ، یِتھ پٲٹھۍ تھرمامیٹرس منٛز مرکری چھِ، یوٗتاہ تتھ ٹیمپریچر لگہِ، تیوٗتاہ چھُ سُہ ہیوٚر کھٔسِتھ اسہِ ہاوان کہِ ڈگری کۭژاہ چھِ۔ یِتھے پٲٹھۍ ییٖژاہ ایمانس عملہِ ہُنٛد جوش لگہِ، تیوٗتاہ چھُ ایمان بڑان۔ بیٚیہِ وَن بَڑِ، تیوٗتاہ چھُ ایمان، تیوٗتاہ چھُ ایمان بَڑان۔ ییٖژاہ اَتھ سردی بۄن کِنۍ آسہِ، سردی دٔپِتھ گوٚو ژوٗر، ڈرگس، بے حیٲیی، بے راہ روی، تیوٗتاہ چھُ ایمان سُکڑان۔ ایمانٕچ سۄ عظمت چھَنہٕ أمۍ سٕنٛدِس دِلَس منٛز باقٕے روزان کینٛہہ۔ اس لیے ضروٗرت چھےٚ ایمان کَرون أسۍ بُلند، ایمانس واتناوون أسۍ تقویت۔ یہِ گژھِ رٕژِ صحبتہٕ سۭتۍ، قرآن سۭتۍ، درودٕ سۭتۍ۔ أزکِس دورس اندر کرو یِہوٚے ارادٕ، أسۍ بنو مکمل وفادارِ محمد۔ یُس ارادٕ کرِ، اتھ کڑِ نٮ۪بر۔ کرِ انشاءاللہ۔ یُس ارادٕ کرِ، بڑِ ون انشاءاللہ، بنوا مکمل تابعدارِ محمد۔ فتنو فسادو نِش بچاوو پنُن دامن۔ پوٚز چھا کِنہٕ نہ؟ فتنن منٛز وسو نہٕ، فسادس منٛز وسو نہٕ، پننہِ ایمانٕچ کرو فکر۔ کٔرِو انشاءاللہ۔ بیٚیہِ ون بڑِ انشاءاللہ۔ درود تھاوو مسجد منٛز جٲری۔ پران چھُوا ییٚتہِ؟ اوراد تھاوو جٲری، دعایہِ صبح تھاوو جٲری، ذکر و اذکار تھاوو جٲری، تٔتھۍ اولیاء کرامن شاہ ہمدان سٕنٛدِس مِشنس کروا آبیٲری، درسگاہ کرون آباد، مسجد تھاوون آباد۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہِ سلامت۔ یہِ چھُ کاروان اسلامیُک تہِ پیغام، ییٚمہِ مجلس ہُنٛد تہِ پیغام۔ پروردگار کٔرِن اَسہِ تمامن یِہنٛدِس نارس گُلزار۔ یس یہِ